ٹاٹھیو بَچو، اَسہِ پوٚر آز سٔتمہِ جمٲژ ہُنٛد سبق پلاسٹک۔ آز پَرو أسۍ، لیکھو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، 10 پلاسٹک چیٖزَن ہٕنٛدۍ ناو لیکھِو۔ موم جام، کُرسی، بالٹیٖن، لوٹہٕ، پلیٹ، دنٛدٕ بُرٕش، میز، بٲتل، قلم تہٕ چمچہٕ۔ دوٚیِم سوال گوٚو، پلاسٹکُک موٗلہٕ مواد کَمہِ نِش چھُ حٲصِل یِوان کرنہٕ؟ اَسہِ پوٚر راتھ تہِ یہِ سبقَس منٛز، پلاسٹکُک موٗلہٕ مواد چھُ پیٹرولیم تہٕ قُدرتی گیسو نِش حٲصِل یِوان کرنہٕ۔ ترٛیٚیِم سوال گوٚو، پلاسٹک کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ سانہِ خٲطرٕ پریشٲنی پٲدٕ کران؟ یہِ کیٛازِ چھُ پریشٲنی پٲدٕ کران؟ تِکیٛازِ نہ چھُ یہِ زٔمیٖنَس منٛز گلان، نہ ہۄژان تہٕ نہ چھُ میٚژِ سۭتۍ یہِ شرٛپان۔ بیٛاکھ سوال گوٚو، پالیٖتھیٖن لِفافو بدلہٕ کیٛازِ گژھن کاغذی لِفافہٕ تہٕ کپرُو ٹھیلہٕ استعمال کرٕنۍ؟ وُچھ سا بچو، اگر أسۍ کاغذو لِفافہٕ، کپرُو ٹھیلہٕ کرو استعمال، اَمہِ سۭتۍ روزِ سون اوٚنٛد پوٚک، سون یہِ ماحول روزِ صاف۔ بیٛاکھ سوال گوٚو، چاروایَن کیٛاہ نۄقصان چھُ واتان موم جام لِفافو سۭتۍ؟ اَسہِ پوٚر یہِ راتھ، ییٚمہِ ساتہٕ ہسا چاروٲے چھِ بے خبری منٛز یہِ موم جام نِگلاوان تہٕ یہِ چھُکھ شِکمَس منٛز، یٔڈ منٛز واتان، تَتہِ چھُکھ نہٕ یہِ پَتہٕ شرٛپان کینٛہہ تہٕ چھِ اَمہِ سۭتۍ مَران۔ بیٛاکھ سوال گوٚو، پلاسٹک چیٖزَن ہٕنٛدۍ فٲیدٕ تہٕ نۄقصان تہِ لیکھِو۔ وُچھ سا، گۄڈٕ لیکھو أسۍ فٲیدٕ۔ یِم چھِ خۄشوٕنۍ آسان، یِم چھِ سرٛوگۍ آسان۔ سرٛوگۍ ووٚن مےٚ تۄہہِ راتھ تہِ، کم قۭمتَس چھِ آسان۔ یِم چھِ لوٚتۍ آسان، یِم چھِ واریاہ دٔرۍ تہِ آسان، سہل سہل چھِنہٕ پھُٹان کینٛہہ۔ یِم چھِ بَجہِ بَجہِ عمارژٕ بناونہٕ خٲطرٕ واریاہَن طریٖقَن منٛز استعمال سپدان۔ وُچھ سا، پَتہٕ گوٚو اَمِکۍ نۄقصان کیٛاہ چھِ؟ نۄقصان گوٚو، زیادٕ پَہَن چھِ اَمِکۍ نۄقصانٕے اَمہِ پلاسٹِکٕکۍ سانہِ خٲطرٕ، کیٛازِ یِم چھِ سون ماحول اولوٗدٕ کران، یِم چھِنہٕ زٔمیٖنَس منٛز ہۄژان یا گَلان، یِم چھِ سارنٕے زُو زٲژَن خٲطرٕ مُضِر، یِم چھِنہٕ دِوان فصلَس وۄپدَن تہٕ یِم چھِ زٔمیٖنَس پھانٛٹھ بَناوان۔ پھانٛٹھ گوٚو بےٚ بَو، یَتھ منٛز نہٕ فصلٕے وۄپدِ کینٛہہ، بنجر بَناوان۔ گوٚو، یِم اَسہِ فٲیدٕ چھِنہٕ اَسہِ زیادٕ پلاسٹِکٕکۍ کینٛہہ، زیادٕ پَہَن چھِ اَسہِ اَمہِ سۭتۍ نۄقصانٕے۔ وُچھ سا، اگر یِم زالو، یِمَن چھُ واریاہ زہریٖلہٕ دٕہ تہِ نیران یِمَن۔ گوٚو، یِم خٲطرٕ یہِ چھُ سون ماحول اولوٗدٕ کران، بیٚیہِ چھُ یہِ زٔمیٖنَس بَناوان بےٚ بَو، پھانٛٹھ بَناوان، بنجر بَناوان یہِ پلاسٹِک۔ تہٕ بَچو، تُہۍ لیکھِو یِم سوال چھُو تۄہہِ اَتھ پٮ۪ٹھ، یِم لیکھِو تُہۍ۔ تہٕ پَگاہ چھِ اَسہِ اَتھ بیٚیہِ تہِ کینٛہہ کٲم، اِنشاء اللہ سُہ کَرو أسۍ پَگاہ۔